السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر مٹر ریسِپی، یِمن أسۍ مَٹھِ تہِ وَنان چھِ کٲشِر پٲٹھۍ، یِمن نمک پارے تہِ وَنان چھِ۔ واریاہ ایٖزی چھِ یِم بَناوٕنۍ، بیٚیہِ واریاہ ٹیسٹی چھِ یِم بَنان۔ یِتھ مارکیٹ منٛز أسۍ اَنان چھِ، تِتھَے کٔنۍ بَناووکھ أسۍ یِم گَرِ تہِ۔ تہٕ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب۔ گۄڈٕ نی اَسہِ یِم باولہِ سۭتۍ أڑۍ باولہِ زٕ، اَکھ نی اَسہِ فُل، اَکھ نی اَسہِ أڑی تھوڑا۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز زِرِ اَکھ چَمچہٕ موٗرِتھ اَتھَس منٛز۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل مُشُک نیران موٗرنہٕ سۭتۍ اَتھ زِرِس۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ اَتھ ترٛاوُن کولَنجی اَکھ چَمچہٕ۔ اگر تۄہہِ چھُو ایٚولیبٕل گَرِ، تُہۍ ترٛٲیِو، اگر نہٕ چھُ کِہیٖنۍ، تیٚلہِ چھُنہٕ ضوٚرَتھ تہِ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن اوٚڑ چَمچہٕ۔ بیٚیہِ چھِ اَسہِ یہِ گٮ۪و نِمُت، یہِ چھُ اَسہِ میلٹ کوٚرمُت۔ ژور چَمچہٕ چھِ مےٚ نِمٕتۍ اَمے چَمچہٕ سۭتۍ۔ یہِ چھُ اَسہِ میلٹ کوٚرمُت اَصٕل پٲٹھۍ۔ وۄنۍ مَنٛڈو أسۍ یہِ أتھۍ اَمے سۭتۍ، ییٚمہِ گٮ۪وٕ سۭتۍ، یوٚتام نہٕ اَتھ مِٹ اَکھ بَنہِ اَتھَس منٛز، توٚتام چھُ یہِ یِتھَے کٔنۍ مَنٛڈُن۔ اگر تۄہہِ کَم باسیو تہٕ تیٚلہِ ہیٚکِو تُہۍ تھوڑا بیٚیہِ تہِ ترٛٲیِتھ۔ اگر نہٕ تۄہہِ گٮ۪و چھُو کِہیٖنۍ، تُہۍ ہیٚکِو اَتنَس تیٖل تہِ یوٗز کٔرِتھ، لیکِن گٮ۪وٕ سۭتۍ چھِ واریاہ اَصٕل اَکھ اَتھ ٹیسٹ تہِ گژھان، بیٚیہِ چھِ واریاہ اَصٕل مُشُک تہِ یِوان اَتھ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا سا آب اَتھ۔ اَمیُک یُس ڈوٚ چھُ آسان، اَمیُک یُس اوٹ چھُ آسان، سُہ چھُ آسان ہارڈ تھاوُن، سُہ چھُ آسان دوٚرُے پَہمَتھ تھاوُن، سُہ چھُنہٕ آسان ہیٚمہِ ژۄچہِ ہِنٛدۍ پٲٹھۍ سافٹ بَناوُن کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ پٮ۪ٹھ تھوڑا سا تیٖل بیٚیہِ تہٕ دِموس أنٛدۍ أنٛدۍ سٲرسٕے تہٕ تھاووس دٔج پٮ۪ٹھ 5 مِنٹَن ریسٹَس۔ تہٕ تَمہِ پَتہٕ بَناوو أسۍ اَتھ پیرٕ۔ کٔژ پیرٕ بَنَن؟ اَسہِ بَنایہِ ترٛےٚ۔ تہٕ بَجہِ پیرٕ چھِ اَتھ رَٹنہِ۔ بَجہِ ژۄچہِ چھِ اَمچہِ بَناوٕنۍ۔ اَتھ چھِنہٕ لۄکچہِ ژۄچہِ بَناوٕنۍ کِہیٖنۍ، لیکِن یُس اَمِچ ژوٚٹ چھِ، سُہ چھِ واریاہ زٲوِج بَناوٕنۍ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یَتھ ماہِ مُبارک کِس رٮ۪تَس منٛز۔ واریاہ ایٖزی چھِ یہِ بَناوٕنۍ، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَسہِ۔ یُتھ أسۍ مارکیٹ منٛز اَنان چھِ، بِلکُل تیُتھُے چھِ بَنان یہِ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ خۄشٕک اوٹ یَتھ پٮ۪ٹھ تہٕ کَڑون یہِ ژوٚٹ اَصٕل پٲٹھۍ۔ واریاہ تھِن چھِ بَناوٕنۍ یہِ، زٲوِج چھِ بَناوٕنۍ اَمِچ ژوٚٹ۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنۍ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب ضروٗر، بیٚیہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے تُہۍ، پَتہٕ دیٖزیو پَنُن فیٖڈبیک تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنۍ چھِ بَناوٕنۍ زٲوِج ژوٚٹ اَمِچ۔ پَتہٕ نِمو أسۍ شرٛاکھ تہٕ اَتھ ترٛاوو أسۍ سیٚدٕ ژَٹو أسۍ یہِ ژوٚٹ چھِ، سیٚدٕ ژَٹو أسۍ یِتھ کٔنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ ویٖڈیوَس منٛز یِتھ کٔنۍ چھِ یِم ژَٹہِ۔ تُہۍ ہیٚکِو سایز پنٛنہِ حِساب بوٚڑ یا لۄکُٹ تہِ ژٔٹِتھ اَتھ۔ اَسہِ ژٔٹ تھوڑا لۄکچی لۄکٹی، کیٛازِکہِ یِتھ کٔنۍ چھِ جلدی ییٚتہِ فرٛاے گژھان۔ تَمہِ پَتہٕ چھِ اَسہِ سیٚدٕ یِتھ کٔنۍ کاجوٗ کتلی أسۍ ژَٹان چھِ، تِتھَے کٔنۍ چھِ یہِ ژَٹُن۔ واریاہ ایٖزی چھِ یہِ بَناوُن، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تَمہِ پَتہٕ چھِ اَسہِ تیٖل نیُن، تہٕ تیٖل چھِ اَسہِ ییٚلہِ اَصٕل پٲٹھۍ گرم گژھِ، یہِ اَسہِ ترٛاوو أسۍ گۄڈٕ تھوڑا سا اوٹ اَتھ منٛز، ییٚلہِ أمۍ اَتھ بَبٕلٕز کھَسَن، تَمیُک مطلب یہِ چھِ اَصٕل پٲٹھۍ تیار، مطلب گوٚمُت یہِ گرم۔ تہٕ تَمہِ پَتہٕ تُلو أسۍ یہِ ژوٚٹ یِتھ کٔنۍ، یہِ چھِ ایٖزیٖلی وۄتھان اَمہِ سۭتۍ، شرٛاکہِ سۭتۍ اَمہِ پٮ۪ٹھ، اَمہِ پیٖسِس۔ تہٕ وۄنۍ ترٛاوو أسۍ یِم اَتھ تیٖلَس منٛز، لیکِن اَتھ چھِ فٕلیم کَم تھاوٕنۍ واریاہ، اَتھ چھِنہٕ ہاے تھاوٕنۍ فٕلیم کِہیٖنۍ، نَتہٕ دَزَن یِم، بیٚیہِ یِن یِم جلدی جلدی نیٚبرۍ کِنۍ تہٕ أنٛدٕرۍ کِنۍ روزَن یِم نیٖلی۔ اَتھ چھِ فٕلیم تھاوٕنۍ کَم، اَتھ چھِ 10-20 مِنَٹ لَگان فرٛاے گژھنَس، لیکِن یِمَن چھِ واریاہ ٹیسٹ گژھان اَصٕل۔ یِم چھِنہٕ ہاے فٕلیم تھاوٕنۍ گۄڈٕنٮ۪تھٕے کِہیٖنۍ، تُہۍ ہیٚکِو وٕچھِتھ یِم لٔگۍ تھوڑا تیار گژھنہِ۔ تہٕ وۄنۍ چھِنہٕ اَسہِ یِمَن فٕلیم بِلکُل تہِ ہاے تھاوٕنۍ کِہیٖنۍ، یِم چھِ میٖڈیَم فٕلیمہِ پٮ۪ٹھ کَرٕنۍ فرٛاے اَسہِ۔ تُہۍ وٕچھِو، یِم کِتھ اَصٕل پٲٹھۍ بَنیٛاے۔ یِتھَے کٔنۍ گژھن یِم فرٛاے گژھٕنۍ۔ ٹایم چھُ اَتھ لَگان فرٛاے گژھنَس، لیکِن اَتھ چھِ فٕلیم پٮ۪وان کَمٕے تھاوٕنۍ، زیادٕ چھِنہٕ پٮ۪وان اَتھ تھاوٕنۍ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ بَناوو أسۍ بیٛاکھ اَکھ ژوٚٹ۔ اَتھ ٲٹِس چھِ اَسہِ بیٚیہِ تھاوُن پٮ۪ٹھٕ یہِ دٔج پٮ۪ٹھ، تاکہِ یُس یہِ اَتھ چھِنہٕ لَگہِ نہٕ پٮ۪ٹھٕ سُہ کَوَر کِہیٖنۍ، یہِ اوٹ دَرِ نہٕ پٮ۪ٹھٕ کِہیٖنۍ۔ تَمہِ پَتہٕ کَڑو أسۍ یِتھَے کٔنۍ ژوٚٹ تہٕ اَسہِ چھُ اَکھ ڈَکَن نِمُت، اَمے سۭتۍ دِمو أسۍ اَتھ شیپ، ہاف موٗن یُس آسان چھُ، ژٔنٛدٕر یُس آسان چھُ، تِژھٕے شیپ دِمو أسۍ اَتھ اَمہِ ڈَکنہٕ سۭتۍ۔ واریاہ آسان چھِ یہِ بَناوُن، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ یِتھ کٔنۍ چھِ أسۍ ڈَکَن تھاوُن، اَتھ چھِ أسۍ پرٛٮ۪س کَرٕنۍ تہٕ اَتھ چھِ بَنان پانَے یہِ۔ یِم تہِ بَناوو أسۍ اَکھ قٕسٕم۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھ کٔنۍ، یِم کۭتیٛاہ اَصٕل بَنیٛاے۔ تَمہِ پَتہٕ کَروکھ أسۍ یِم تہِ فرٛاے یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ ہُم کٔرۍ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب ضروٗر، بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ تہِ تۄہہِ کِژھ باسان چھُ سٲنۍ ریسِپی، تاکہِ اَسہِ میلہِ موقعہٕ باقی ریسِپی ہاونَس تہِ۔ وۄنۍ کَروکھ أسۍ یِم تہِ یِتھَے کٔنۍ فرٛاے۔ فٕلیم چھِنہٕ اَسہِ بِلکُل تہِ ہاے تھاوٕنۍ کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم تہِ لٔگۍ اَصٕل پٲٹھۍ فرٛاے گژھنہِ۔ بِلکُل چھِ یِم بَنان یِتھَے کٔنۍ، یِتھۍ أسۍ مارکیٹ منٛز اَنان چھِ۔ بیٚیہِ چھِ پٕلَس پویِنٛٹ کہِ گَرِ یِم بَناوان چھِ أسۍ، تِم چھِ واریاہ صاف آسان بَنٲیِتھ پنٛنٮ۪ن نظرَن برٛونٛہہ کَنہِ۔ مارکیٹ پٮ۪ٹھ یِم اَنان چھِ أسۍ، کیٛاہ پَتہ تِم کِتھ کٔنۍ بَناوان چھِ، کیٛاہ چھِ بَناوان۔ تَوَے گژھِ کوٗشِش کَرٕنۍ ہر اَکھ چیٖز گَرِ بَناونٕچ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ اَصٕل بَنیٛاے۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ بیٚیہِ ؤنۍزیو کہِ تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ، پنٛنٮ۪ن دُعن منٛز تھٲیزیو ضروٗر یاد۔